الحمد لله وحده والصلاة والسلام على من لا نبي بعده. أشعز حديث إمام النبوي رحمه الله إذا كنت رحم حديث مبارك شئسي ويا حديث مبارك ش بيان كر عن معاذ بن جبل رضي الله عنه. قال معاذ بن جبل رضي الله عنه يمكن بيان كيف فرموا النبي صلى الله عليه وسلم كدبان قال قلت يا رسول الله ما ون أي الله تلاسن رسول صلى الله عليه وسلم يعني سوال أخبرني بعمل يدخلني الجنة ويباعدني عن النار. بيان كروك ما بينيو سعمل يمسي جنم قاسن قاتندر داكل جنة تس يعني عمل سير قاسن قاتندر داكل اور يمسي جنم دور قاس كم نشن نار نشن شو عظيم سوال ٹھیک امدن كران بيان قال تمو كران تمو حسكور بيان لقد سألت عن عظيم تحسكروا السوال عن عظيم اكس بيدس مسل اسمت لك عظيم غوري بود دكرو وري بود مسل سوال سوال سندر پرست وري بود مسل ٹھیک وانه ليسير على من يسره الله تعالى اور بيشك ياسا شواري آسان كيمس خطر تيمس من يسره الله تعالى يمس الله تعالى آسان كري يعني استي سوال كرو شواري بود عظيم مسل شاتندر يوان تو پرسان مگر عظیم چھ ٲسِتھ مگر بیٚکہِ طرفہٕ کیٛاہ چھُ یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ آسان ییٚمِس اللہ تعالیٰ کیٛاہ کَرِ آسان ٹھیٖک اَمہِ پَتہٕ کَران بیان بیان کوٚرہَس تعبد اللہ ولا تشرك به شيئا اللہ تعالیٰ سۭتۍ اللہ تعالیٰ سٕنٛز کَر عبادت ولا تشرك به شيئا تٔمِس سۭتۍ کٔرۍ زَن نہٕ شریٖک کٕہٕنۍ گۄڈنیُک توحید دوٚیِم کوٚرہَس بیان وتقیم الصلاۃ نماز کٔرزِ قٲیِم وتعطی الزکات زکات کٔرزِ ادا وتصوم رمضان وتحج البیت بیٚیہِ کٔرزِ حج یعنی بیت اللہُک بیٚیہِ کٔرزِ رمضان ادا اَمہِ پَتہٕ کَران بیان ثم قال پَتہٕ کوٚرُکھ بیان الا ادلک على ابواب الخیر کیٛاہ بہٕ وَنَے نہ ژےٚ خٲرٕکۍ درواز یعنی خٲرَس چھُ بیٚیہِ درواز بیٚیہِ وَنَے اَمہِ کھۄتہٕ زیادٕ خیر ٹھیٖک اَمہِ پَتہٕ کوٚر بیان سۭتۍ اَسوم جُنتُن وۄنۍ کٔرِکھ یِم نفل بیان ٹھیٖک اوٚتانۍ ٲسۍ یِم فرض ٹھیٖک اَمہِ پَتہٕ کوٚر بیان اَسوم جُنتُن یُس زَن روزٕ چھُ یہِ چھُ ڈال شیٖلڈ پردٕ وِکایا کَمہِ نِشَن چھِ دُنیاہَس اَنٛدَر تہِ پردٕ أکِس اِنسانَس شہوتُن نِشَن رُکناوان ٲخرَس اَنٛدَر بَچایہِ کَمہِ نِشَن نارٕ نِشَن ٹھیٖک اَسیام جُنتُن اَکھ وَصدقتُ تُطفِع الخطیئتہ اور صدقہ اَتھ صدقَہَس اَنٛدَر یی زکات سُہ آو گۄڈَے اَسہِ ٹھیٖک وٕنہِ یَتھ کُس نفل صدقہٕ صدقَس اَنٛدَر کُس کُس یی چیٖز کُلو صدق کُلو معروٗفِن صدقہ یُس پٔتمہِ لَٹٮ۪ن پوٗرٕ حدیٖث ٹھیٖک صدقُک صدقَس چھِ مُختلِف قٕسٕم بیان کَران وَصدقتُ تُطفِع الخطیئتہ کما یُطفِع الماء النار اور یَتَتھ چھُ خاص صدقُک مُراد کُس مالہٕ سۭتۍ یُس زَن صدقہٕ یی کَرنہٕ ٹھیٖک کیٛازِکہِ یہِ گوٚو کَمہِ پَتَن استعمال یہِ گوٚو سیام پَتَن استعمال ہوٚتَتھ گٔیو مِثال استعمال زکات ٹھیٖک بیٚیہِ سوم یَتَتھ گوٚو وٕنکٮ۪ن سوم نفلی استعمال بیٚیہِ گوٚو وٕنۍ مٲلی خاص کر صدقہٕ استعمال بیان کوٚرُس اَصدقات یُس زَن صدقہٕ آسہِ تُطفِع الخطیئہ یہِ چھِ خطہن مِٹاوان کِتھ کٔنۍ کما یُطفِع الماء النار یِتھ کٔنۍ نار چھِ ژھٮ۪وراوان کَتھ آبَس ٹھیٖک یعنی آب چھِ ژھٮ۪وراوان کَتھ نارَس یِتھَے کٔنۍ چھِ صدقہٕ ژھٮ۪وراوان کٕمَن یعنی گُنہَن خطان ٹھیٖک اَمہِ پَتہٕ کوٚرُس بیان وَصلاتُ الرَّجُلِ فی جَوْفِ اللَیْل جَوْف کَتھ وَنان یعنی منٛزباگ ٹھیٖک جَوْفُ الانسان یعنی اِنسان سٕنٛز یٔڈ میادٕ یعنی منٛزباگ یُس زَن آسہِ وَصلاتُ اللَیْل جَوْفِ اللَیْل اَوا سَمٕجھ صلاتُ الرَّجُلِ جَوْفِ اللَیْل یعنی فی جَوْفِ اللَیْل یعنی أکِس اِنسان سٕنٛز نٮ۪ماز پَرٕنۍ منٛزباگ رٲژ منٛزباگ رٲژ اَوا سَمٕجھ منٛزباگ رات جَوفُ اللَیْل گوٚو منٛزباگ اَوا سَمٕجھ منٛزباگ رٲژ اَنٛدَر وۄتھُن اَمہِ پَتہٕ ییٚمہِ ساتہٕ لوٗکھ سٲلِم آسَن شۄنٛگِتھ اَمہِ پَتہٕ پَرٕنۍ نِماز ٹھیٖک یہِ تہِ چھُ یعنی بیٛاکھ اَکھ عمل اَکھ یہِ تہِ کٔرۍ زِ یہِ چھِ یعنی خٲرُک دَروازَن اَنٛدَر اَمہِ پَتہٕ ییٚمہِ ساتہٕ نبی سُنٛد یہِ فرمو نہ کٔمِس معاذ ابن جبلَس رضی اللہ عنہُس اَمہِ پَتہٕ پٔر نبی صلی اللہ علیہ وسلم قُرآنِ کریٖمٕچ آیت سَمٕجھ چھا یِوان دوٚپمَس اللہ تعالیٰ چھِ کَران بیان ثُمَّ تَعَالَى اَمہِ پَتہٕ پٔرٕن آیت کیٛاہ پَرن آیت تتجافا جنوبهم عن المضاجع ٹھیٖک تتجافا جنوبهم عن المضاجع یعنی تِمَن مومِنَن ہٕنٛز خصلت چھِ یہِ کہِ تِم کیٛاہ چھِ کَران کہِ تِم ہَسا چھُ
رٲژ اَندَر پنٛنیو بِستَرو نِشَن پَنٕنۍ پہلوٗ الگ کَران، ٹھیٖک؟ ییٚمہِ ساتہٕ لوٗکھ شۄنٛگِتھ آسان تِم چھِ پَنُن جِسم کَمو نِشَن کَران الگ؟ پنٛنیو بِستَرو نِشَن. تِم چھِ بِستَر آرامٕکۍ بِستَر ترٛاوان. یہِ چھِ یعنی نیکو کارَن ہٕنٛز، پیغمبَرَن اور تِہنٛدٮ۪ن پیروکارَن ہٕنٛز کیٛاہ خصلت کَران بیان. تَوَے کوٚر حظ بیان رٲژ اَندَر نٮ۪ماز، یہِ چھِ واریاہ افضل، اللہ تعالیٰ چھِ کَران یِہٕنٛدۍ تعریٖف، ٹھیٖک؟ اَمہِ پَتہٕ کوٚر حظ بیان یوٚتانۍ وٲتۍ تِم اِلا یعملون اوٚتانۍ، پَتہٕ کَران بیان ثُمَّ قَالَ، اَمہِ پَتہٕ کوٚر حظ بیان الا اخبرک برأس الامر وعموده، بیان کوٚرُس اے معاذ کیٛاہ وَنہٕ بہٕ برأس الامر یِمَن عملَن ہُنٛد کَلہٕ یُس زَن چھُ، ٹھیٖک؟ وعمودِہی، بیٚیہِ یِم زَن أہٕنٛز عموٗد کیٛاہ گٔے؟ بُنیاد، سِتوٗن حظ پِلَر، پِلرَس پٮ۪ٹھ چھِ آسان بیٛاکھ دٔرِتھ. گوٚو یُس یہِ چیٖز چھِ وٕچھ یہِ بُنیاد، بیٚیہِ چھُ یہِ بوٚڑ مٲنۍ تو اَمیُک، ٹھیٖک؟ بیان کوٚرہَس وزیٖر وَتُ سنامی، بیٚیہِ وَنے کہِ أمۍ چھِ بُلنٛدی ہٕنٛز یعنی بُلنٛدی یُس زَن اَتھ اَندَر چھُ. بیان کوٚرُس کُل تہٕ بَلا یا رسول اللہ، مےٚ حظ مےٚ کوٚر بیان آ اے نبی صلی اللہ علیہ وسلم، مےٚ ؤنِو. تہٕ بیان کوٚرہَس قال رأس الامر الاسلام، اسلام چھُ سرس، یعنی اسلام چھُ یہِ چھُ بُنیاد، اَدُت چھُ مُراد لا الہ الا اللہ محمد رسول اللہ وغیرہ، یہِ سورُے چیٖز. دوٚیِم وعموٗدُہُ الصلات، اَمہِ دیٖنٕچ یِمَن خٲرچَن کامٮ۪ن ہٕنٛز، ییٚمہِ زَن بہٕ خٲرچہِ کامہِ وَنے، یِمَن خٲرچَن کامٮ۪ن اَندَر چھِ اَمِچ بُنیاد، سُہ گٔے نٮ۪ماز. تَوَے چھُ بیان علما کَران بیان من ترک الصلات فقد کفر، ییٚمہِ نٮ۪ماز ترٛٲو سُہ چھُ کافِر. سَمجھ چھا یِوان؟ ییٚمہِ نٮ۪ماز ترٛٲو سُہ چھُ کافِر، کیٛازِ ییٚمہِ ساتَن یعنی عموٗد، ییٚمہِ ساتَن اَکھ بُنیاد پھٕٹہِ، پِلَر پھٕٹہِ، یہِ کینٛہہ ساتہٕ تَتھ پٮ۪ٹھ دٔرِتھ چھِ سُہ پھٕٹہِ، سُہ پیٚیہِ پانَے سورُے ؤسِتھ. سَمجھ چھا یِوان؟ یہِ حدیٖث تہِ چھُ دٔلیٖل یَتھ اَندَر کہِ تارِکہِ صلات چھِ کافِر. سَمجھ چھا یِوان؟ یُس زَن ییٚمہِ منٛز اِصطلال کوٚرمُت چھُ تِمَن فُقہا رحمہُ اللہ علیہ وسلم. اَمہِ پَتہٕ کَران بیان وزیٖر وَتُ سنامی الجہاد، بیان کوٚرُس اَمہِ پَتَن اَمہِ یعنی یُس زَن یہِ اِسلام چھِ، یُس زَن یہِ اَباو خیر خیر چھِ کامہِ چھِ، یِمَن ہُنٛد زِروَتُ سنامی یعنی بُلنٛد چوٹی یۄس زَن اَتھ اَندَر چھِ، سُہ چھُ کیٛاہ؟ الجہاد، اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر کیٛاہ کَرُن؟ جِہاد کَرُن، ٹھیٖک؟ ثُمَّ قَالَ، اَمہِ پَتہٕ کوٚر حظ بیان الا اخبرک بملاک ذلک کُلِہ، کیٛاہ بہٕ وَنَے نہٕ ژےٚ خبر یِمَن سارنٕے چیٖزَن اَندَر، یعنی یُس زَن یِمَن سارنٕے پانَس اَندَر گیراو کٔرِتھ چھُ، یعنی یِمَن سارنٕے ہُنٛد بیان. کُل تہٕ یا بَلا یا رسول اللہ، اہن حظ. قَالَ فَأَخَذَ بِلِسَانِہِ، اَمہِ پَتہٕ کوٚر نبی صلی اللہ علیہ وسلم پرٛٮ۪کٹِکٔلی، کٔرٕکھ پنٛنہِ زبانہِ مُقدسَس تھپھ، ٹھیٖک؟ اَمہِ دَن کَران بہٕ وَقالہ، ووٚنُکھ کُف علی کہزا، یَتھ کٔرۍزِ تھف، یعنی یَتھ زبٲنۍ کَر پنٛنہِ کیٛاہ کَنٹرول، تھف کَر. کُل تہٕ یا نبی اللہ، مےٚ ووٚن اے اللہ تعالیٰ سٕنٛدۍ نبی، وَ اِن لَمُعاخذوٗن بِما نَتَکَلَّمُ بِہ، کیٛاہ أسۍ یِمو تَتھ پٮ۪ٹھ تہِ مُعاخذہ کَرنہٕ، رَٹنہٕ یہِ کینٛہہ سُہ أسۍ پنٛنیو زبٲنیو سۭتۍ وَنان چھِ. بیان کَران فقالہ ثقیلت کا اُمُکا، بیان کَران اے معاذ رضی اللہ عنہ، یعنی ژےٚ ژٕراو پنٛنہِ ماجہِ، ژٕراو پنٛنہِ ماجہِ. یہِ ٲسۍ عرب کَران، یہِ چھِنہٕ بد دُعا کَران نبی سم کِہیٖنۍ، بٔلکہِ یہِ ٲسۍ تِم کَران تعجُبن عرب استعمال. سَمجھ چھِ یِوان؟ تعجُب گوٚو نبی سمَس، یعنی ژٕ کِتھ کٔنۍ ہٮ۪کہٕ یہِ ؤنِتھ، ژےٚ یوٗتاہ زانن وول چھُ کہِ زبٲنۍ پٮ۪ٹھ تہِ رَٹنہٕ. بیان چھُس کَران وَ حل یقُبُ الناس فی النار الا وجوٗہِم او قال الا مناخرہم الا حصائد السنتہم، بیان کوٚرُس کیٛاہ زبانہِ ہِنٛز کمایہِ وغٲر یہِ نہ لوٗکھ بٕتھِ کھکھرِ یا نستہِ کھکھرِ جہنمَس اَندَر والنہٕ، اور یُس یہِ یعنی تِم یِن نہ والنہٕ کَمہِ سۭتۍ؟ زبانہِ ہِنٛزِ حصائد، حصائد المراد گوٚو ژَٹُن، ژَٹُن نہ ژَٹُن، یِتھ کٔنۍ درٛوت ژَٹان چھُنہ، یہِ ژَٹان فصٕل، یِتھَے کٔنۍ زبان چھِ ژَٹان، یعنی یہِ چھِ تِم گۄنہٕچ کامہِ کَران پنٛنہِ زبٲنۍ سۭتۍ یِمو سۭتۍ یِم چیٖز ژَٹنہٕ یِوان چھِ. یَتھ حدیٖث مُبارَکَس اَندَر چھِ تقریٖباً بعض علماہو 30 تانۍ 35 تانۍ فوایِد کٔرمٕتۍ، آو سَمٕجھ؟ بعض علماء بعضو کٔرمٕتۍ واریاہ زیادٕ تَمہِ کھۄتَن تہِ. یَتھ حدیٖث مُبارَکَس اَندَر یِم زَن اَسہِ فوایِد مِلان چھُ، گۄڈنیُک فٲیدٕ چھُ اَسہِ مِلان کہِ حدیٖث مُبارَک چھِ دٔلیٖل ییٚمِچ کہِ صحابَے کِرام ٲسۍ سوال کَران، کیٛاہ ٲسۍ کَران سوال، یہِ چھِ اَسہِ پَتہٕے، نبی سم ٲسۍ جواب دِوان، یہِ تہِ چھِ اَسہِ معلوٗمٕے، گٔے زٕ. ترٛیٚیِم چیٖز چھِ اَسہِ ییٚمہِ منٛز فٲیدٕ مِلان یہِ کہِ صحابَے کِرام ٲسۍ ساروی کھۄتَن اہم چیٖزَن ہُنٛد سوال کَران، صحابَے کِرام کیٛاہ ٲسۍ کَران؟ ساروی کھۄتَن اہم چیٖزَن ہُنٛد سوال. اور ساروی کھۄتَن اہم چیٖز چھُ یِہوٚے أکِس اِنسانَس دُنیاہَس اَندَر، یہِ گژھِ ٲخرَس اَصلی زِندگی اَندَر کامیاب، سُہ گٔے ییٚلہِ أمِس جنت میلہِ، ٹھیٖک؟ بیٚکٮ۪ن بَچہِ کَمہِ نِشَن؟ جہنم کہِ نارَن نِشَن. سَمجھ چھا یِوان؟ وٕچھِو صحابٮ۪ن کیُتھ سوال کوٚر، أمۍ ووٚن اے اللہ تعالیٰ سٕنٛدِ نبی، مےٚ ؤنِو حظ جنت، جنت واجِنۍ عمل، گٔیا جنت؟ کیٛازِ اَسہِ چھُ یہِ معلوٗم، یُس اِنسان توحیٖدَس پٮ۪ٹھ مَرِ
توحیٖدَس پٮ۪ٹھ یُس اِنسان مَرِ ٹھیٖک کُفرَس پٮ۪ٹھ مَرِ نہٕ کِہیٖنۍ، تٔمِس اگر اللہ تعالیٰ ویٚژھِ تٔمِس ترٛایہِ گۄڈَے جنتَس، کَرٮ۪س مغفرت یا دِیَس اللہ تعالیٰ سزا ٹھیٖک. مگر أمۍ ووٚن کہِ وَیوٗبا عیٖدنی اَنِن نار، مےٚ ؤنِو سُہ عمل یُس مےٚ نار نِش گۄڈَے تھایہِ دوٗر ٹھیٖک، بیٚیہِ ترٛایہِ مےٚ جنتَس. گوٚو جنت منٛگُن یُس زَن چھُنہ، یعنی کانٛہہ عمل کَرٕنۍ کَمہِ وجہ، جنت کہِ وجہ. صوٗفی چھِ وَنان، دَپان چھِ یہِ ہسا گٔے لالٕچ، دَپان بہٕ ہسا چھُس نہٕ کران عبادت جنت چہِ لالچہِ نارٕ کہِ خوفہٕ، سمجھ چھا یِوان. یَتھ چھُ صحابی کران سوال، مےٚ ؤنِو حظ عمل یۄس بہٕ عمل کرٕ کَمہِ موٗجوٗب، جنت موٗجوٗب یۄس مےٚ جنتس واتنایہِ، مےٚ ؤنِو حظ عمل یۄس مےٚ کَمہِ نِشن بَجایہِ مےٚ جہنم نِشن. تَوے چھِ اِسلامس اندر بُنیاد، عبادتس چھِ ترٛےٚ رُکُن، کٔژ ترٛےٚ رُکُن، اکھ الخوفُ وَل محبتُ وَل رجا. خوف تہِ گژھِ آسُن اللہ تعالیٰ سُنٛد، محبت تہِ گژھِ آسُن، کیٛاہ گژھِ آسُن، اللہ تعالیٰ سُنٛد محبت تہِ، وَل رجا اُمید تہِ گژھِ آسُن اللہ تعالیٰ سٕنٛز. کیٛازِ یۄس یہِ آیتِ مُبارکہ برونٛہہ کُن پٔر نہ نبی صلی اللہ علیہ وسلمو، اَتھ اَندَر چھِ یِم دۄنوَے، خوف تہِ تہٕ اُمید تہِ ٹھیٖک. صوٗفی چھِ وَنان بہٕ چھُس عشقہٕ کِس نارَس اَندَر دوٚدمُت ٹھیٖک، بہٕ چھُس محبت کَران اللہ تعالیٰ سۭتۍ، مےٚ ترٲیتَن جہنمَس تہِ، یہِ چھِ غلط، صحابہٕ ٲسۍ نہٕ یہِ کَران. گوٚو یَتُتھ کیٛاہ کوٚر تِمو عملہِ اَندَر بیان، مےٚ ؤنِو عمل یۄس مےٚ کوٚت واتنایہِ جنتَس، گٔے جنتٕچ لالٕچ تہِ گژھِ آسٕنۍ، کیٛازِ اللہ تعالیٰ ہَن دِژ اَسہِ جنتٕچ لالٕچ، سَمجھ چھا یِوان. یعنی اِنسان گژھِ جنت کہِ شوقہٕ سان تہِ عبادت کَرُن، سَمجھ چھا یِوان، جہنم کہِ خوف سان تہِ عبادت کَرُن ٹھیٖک. یہِ چھُ یعنی اَصٕل چیٖز اَتھ بارَس اَندَر یُس زَن وَننہٕ آو. دوٚیِم بیٚیہِ یُس زَن اَتھ اَندَر اَسہِ فٲیدٕ میوٗل، سُہ گوٚو یہِ فٲیدٕ میوٗل اَسہِ اَتھ اَندَر کہِ یۄس زَن عمل چھِ، صالح عمل یۄس زَن چھِ، عمل چھُ ذٔریعہٕ سَبَب جنتَس دٲخِل گژھنُک، عمل چھُ سَبَب جنتَس دٲخِل گژھنُک. یُس یہِ عمل چھُ سَبَب جنتَس دٲخِل گژھنُک، اَمیُک مطلب کیٛاہ گوٚو، عمل چھُ سَبَب جنتَس دٲخِل گژھنُک، کہِ یُس حدیث فرمو نبی صلی اللہ علیہ وسلم أکِس رِوایتَس اَندَر، بیان کوٚر نبی صلی اللہ علیہ وسلم کہِ لا يدخل احدكم الجنه، تۄہہِ منٛز گژھِ نہٕ کٕہٕنۍ تہِ اکھ کَتھ اَندَر دٲخِل جنتَس اَندَر، کِتھ کٔنۍ گژھِ نہٕ جنتَس اَندَر دٲخِل کِہیٖنۍ. بیان کوٚر نبی صلی اللہ علیہ، ییٚمہِ ساتہٕ تِمَن آو بیان کَرنہٕ کیٛاہ تُہۍ تہِ گٔژھِو نہٕ اے نبی صلی اللہ علیہ وسلم جنتَس اَندَر دٲخِل کِہیٖنۍ، یعنی بیان کوٚرُکھ بے عملہِ لن يدخل احد الجنه بے عملہِ، تۄہہِ منٛز گژھِ نہٕ کٕہٕنۍ تہِ اکھ دٲخِل جنتَس بے عملہِ پنٛنہِ عملہِ سۭتۍ. اَمہِ پَتہٕ قالوا ولا انت یا رسول اللہ، اے تُہۍ تہِ گٔژھِو نہ اے اللہ تعالیٰ سٕنٛدِ رسول پنٛنہِ عملہِ سۭتۍ جنتَس. أسۍ کیٛاہ چھِ پَران یَتھ اَندَر پٮ۪ٹھ کَنہِ، عملہِ سۭتۍ چھِ گژھان جنتَس، ہُتھ کیٛاہ کوٚرُکھ بیان عملہِ سۭتۍ گژھِ نہٕ جنتَس. اَسہِ چھِنہ باسان بظٲہِر ٹَکراوان ٹھیٖک، بیان کَران تُہۍ تہِ گٔژھِو نہ، فرموکھ قالا ولا انا، پٔزۍ پٲٹھۍ نہ بہٕ تہِ نہٕ کِہیٖنۍ، الا ان یتغمدن الا ان یتغمدن اللہ برحمتہ، ہاں تَمہِ ساتَن ییٚلہِ مےٚ اللہ تعالیٰ پنٛنہِ رحمت سۭتۍ وَلہِ، سَمجھ چھا یِوان. وۄنۍ کِتھ کٔنۍ کَرو أسۍ یَتھ حدیٖث تَتھ حدیٖثہٕ جمع، تَتھ اَندَر آو وَننَے عملہِ سۭتۍ گژھِ نہٕ جنتَس اِنسان کِہیٖنۍ، کانٛہہ دَپہِ ہے عمل وَمل گٔے نہٕ کِہیٖنۍ، عملہِ سۭتۍ چھَنہٕ گژھان جنتَس، یہِ گژھِ رۄب سُنٛد فضل آسُن، یہِ چھُ ٹھیٖک. وٕچھو یُتھُے وَننہٕ آو نہٕ عملہِ سۭتۍ گژھِ نہٕ اِنسان جنتَس، یُس یہِ با چھُ اَتھ اَندَر با بے عملی ہی، یہِ با کَمہِ خٲطرٕ چھُ، علما چھُ کَران بیان یُس یہِ با چھُ اَتھ اَندَر، یہِ با چھُ یعنی اَکھ چھُ آسان با اُس سَببِیہ، سَمجھ چھا یِوان، سَبَب یعنی سَبَب خٲطرٕ چھُ یِوان با. بیٛاکھ چھُ یِوان یِتھ کٔنۍ، یعنی مِثال أسۍ دِمو، اَکھ مِثال دِمو أسۍ، بیٛاکھ چھُ با اُلِل عِوَز، یعنی اَمہِ بَدلہٕ، اَمہِ بَدلہٕ یُس یہِ نبی صلی اللہ علیہ وسلم بے عملی ہی، یہِ چھِ با اُلِل عِوَز، عِوَز خٲطرٕ یعنی بَدلَس اَندَر. وٕچھو مِثال وَنو أسۍ عربیَس اَندَر، بِعتُ عَلَيْكَ هَذَا الْكِتَابَ بِدِرْهَمٍ بِدِرْهَمٍ، مےٚ ہَسا کٕنۍمَے ژےٚ یہِ کِتاب بِدِرْهَمٍ، دِرْہَمَس بَدلہٕ، کِتاب چھِ یِلَے 10,000 مِثال ٹھیٖک، مےٚ دِژمَے ژےٚ یہِ دِرْہَمَس بَدلہٕ، دۄن دِرہَمَن بَدلہٕ. گوٚو یُس یہِ با آنا بِ دِرْہَمٍ، یہِ با کَمہِ خٲطرٕ، بَدلہٕ خٲطرٕ ٹھیٖک. یُس مےٚ أمِس یورٕ بَدلہٕ دیُت نہ، یہِ چھا برابر کِتابہِ، نہ، کُنہِ ساتَن ہیٚکہِ أسۍ اَتھ برابر تہِ، کُنہِ ساتہٕ ہیٚکہِ أسۍ اَمہِ کھۄتہٕ زیادٕ تہِ، کُنہِ ساتہٕ ہیٚکہِ أسۍ اَمہِ کھۄتَن کَم تہِ ٹھیٖک. بیٛاکھ با اوس سَببِیہ، مِثال اَکرَم تُکا بہِ اِکرامہِ کا اِیا، مےٚ کوٚرمَے ژےٚ عزت ییٚمہِ وجہ، ییٚمہِ سَببہٕ، بے اِکرامِکا، کیٛازِ ژےٚ کوٚرُتھ مےٚ عزت، اَتھ چھُ سَببِیہ. یُس یَتھ جایہِ چھُنہ با، یعنی یہِ چھُ یَتھ جایہِ منع آو کَرنہٕ، یہِ چھُ با العِوَز، یُس زَن نفی آیہِ کَرنہٕ. تہٕ کیٛاہ مطلب چھُ یہِ، وٕچھِو اللہ تعالیٰ نبی سُنٛد فرمو کہِ اَکھ اِنسان گژھِ نہٕ بے عملی جنتَس دٲخِل، مطلب گوٚو یہِ کہِ سَبب چھُ یِہوٚے، یہِ چھِنہٕ سَبَس اِنکار کَران، سَبب چھِ جنتَس عملٕے، مگر مطلب گوٚو کہِ یۄس یہِ اِنسان عمل کَران چھِ، کانٛہہ مہ دَپہِ کہِ بہٕ چھُس کَران عمل تہٕ اَتھ چھِ معاوضہٕ اورٕ جنت یُتھُے، نہ،
بلکہ جنتس اندر کچھ نعمت آسان اس انسان یور عمل کر یہ تعت برابر سمجھا یہ تعت برابر کہین اور بیچ بیاق جواب تہ اندر یہ کہ سہ گو اس نبی سم فرمو کہ پنہ عمل سر گھن جنتس اندر داخل مطلب گو کہ اس تہ انسان عمل چھ نہ کران نیک عمل یہ کران تیل یل اللہ تعالیٰ امس توفیق دی یہ کران تیل یل امس اللہ تعالیٰ کیا دی توفیق دی پتہ کرس اللہ تعالیٰ سہ قبول سہ عمل پتہ تھائس اللہ تعالیٰ محفوظ سہ عمل پتہ کرس اللہ تعالیٰ خاتمہ تھی پہ سمجھا یہ گو تیتہ اندر یہ توفیق اللہ تعالیٰ سن کہ یہ انسان عمل کر پتہ دی تس شرف پتہ دی تس قبولیت ٹھیک یعنی یتھ اندر پران لا حول ولا قوت الا باللہ یعنی اس ہیکو نیکی کرت کہین یوتھ نہ اللہ تعالیٰ سن ویسن آس اس ہیکو بدیو نش بہ یوتھ نہ اللہ تعالیٰ سن ویسن آس گیا امہ اعتبار تہ کہ پانے اس انسان پان عمل کران پنہ نفس کان انسان دہ بہ گھس امے سی جنتس داخل نہ بلکہ اندر اللہ تعالیٰ سن کیا شامل حال گھس آن فضل امہ پتہ کیا آؤ حدیث مارن اندر بیاکھ چیز سمجھ سمجھ سہ آؤ یہ چیز کہ انسان گژھہ کرن تمیک سوال یہ زن ساری کھتن اہم آس امس انسانس دنیاس اندر تو اخرس اندر ٹھیک دنیاس اندر اخرس اندر امس دنیاس اندر اخرس اندر جنت ساری کھتن اہم مثال اوما ون تجارت کس بارس اندر اس سوال کران مے ون ہو تجارت چھ جائز مے ون ہو چھ جائز مے شاہ جائز چھ جائز مے مثلا زہ آس نہ کنس مولی صبح سوال کور مے ون حض مے کم چیز سر گھن گناہ ماں بہ حض کر ہا تہ مے ون حض مے مثال سوال واریاہ کران اڑ او سمجھ بہ مفتی بہ ونان سیود تمہن تہ مز کور شاید کم تاران مے ون تمس سیود مفتی صبس ون ٹھیک گو ام سات سوال نا کران اکثر لوک کران سوال ات مل ہکار حض راتھ ونان اخ کوتر ہیک وز رشت کوتر کاربار او سمجھ مے مسا یہ گو مفتی صبس سمجھا سیود گو اس یہ سوال نا کران مے ووٹ اکثر اس کمیک زیادہ سوال کران دنیا یون مسائل اندر صحابہ کمیک سوال کران جنت تو جہنم نشن بچن خاطر یہ عظمت صحابہ چھ ہنگ تو منگے یعنی عظمت ول کہین امہ پتہ آ بیان کرنے یت حدیث مبارکس اندر بیے نبی صلی اللہ علیہ وسلم طریق پرنانک طریق کیا نبی صلی اللہ علیہ وسلم پرنانک طریقہ کت کنن نبی صلی اللہ علیہ وسلم کو اندر اسلوب زبردست استعمال معاذ بن جبل رضی اللہ عنہ بیان کرس الا ادلک کیا بوانے نہ سے دمنس دلالت الا اخبرک کیا بدمنے سے خبر ٹھیک یس یہ نبی صلی اللہ علیہ وسلم کو امس عہدتک اشوق بیٚیہِ دِتُکھ أمِس صحابِیَس کیٛاہ یعنی تحزیٖز و تشویٖق یعنی حُس دِتُکھ أمِس ژٕ کَر سا یہِ عمل ٹھیٖک عبوٗرُکھ اَتھ پٮ۪ٹھ ٹھیٖک کیٛازِ کیٛاہ ووٚنہَس گۄڈنٮ۪تھ بیان کوٚرُس لَکٕٹ سَل تہٕ اَن عظیٖمِن ژےٚ کوٚرُتھ بٔڑِس چیٖز کِس بارَس اندَر سوال یہِ چھُ زَبر یہِ چھُنہٕ لۄکٕٹ مَسلہٕ گوٚو أمِس چھُ یہِ اَکہِ قٕسمہٕ حِساب کیٛاہ یہِ ایٚپرِشیشَن تحزیٖز یہِ چھِ أمِس ایٚپرِشیشَن ژےٚ کوٚر زَبردست سوال بوٚڑ سوال ٹھیٖک اَمہِ پَتہٕ کوٚر حظ بیان سۭتی وَزٲف ہے کانٛہہ اِنسان ہے أمۍ کوٚر زَبردست بوٚڑ سوال یہِ نہ پَزِ ہے نہٕ کَرُن نہ سۭتۍ کوٚر حظ بیان وَ اِنَّہُ لَیَسِیرٌ مگر یہِ ہَسا چھِ سَہَل کٔمۍ سٕنٛدِ خٲطرٕ مَن یَسَّرَہُ اللہ ییٚمِس اللہ تعالیٰ کیٛاہ کَرِ آسان گوٚو ژےٚ کوٚرُتھ تیُتھ سوال اگرچہِ یہِ زَبردست وٕلٹ یعنی بوٚڑ سوال چھُ عظیٖم سوال چھِ مگر ییٚلہِ اللہ تعالیٰ کٲنٛسہِ اِنسانَس یہِ آسان کَرِ تٔمۍ سُنٛد توفیٖق آسہِ یہِ کَرِ تٔمِس آسان تٔمِس گژھِ یہِ آسان گوٚو نبی سمو دیُت أمِس صحابِیَس کیٛاہ ایٚپرِسیشَن سَمجھا یِوان اَمہِ پَتہٕ دیُت حظ برونٛہہ کُن شوق دوٚپُس ہے مگر اگر اللہ تعالیٰ سُنٛد وٮ۪ژھُن آسہِ ییٚمِس اللہ تعالیٰ یہِ آسان کَرِ تٔمِس کَرِ یہِ آسان گوٚو أمِس بَڑیو شوق سَمجھا یِوان یِہوے گوٚو نبی صلی اللہ علیہ وسلم سُنٛد اسلوٗب کیٛاہ چھُ پَرناونُک زَبردست اَتھ بارَس اَندَر اَمہِ پَتہٕ کوٚر حظ بیان کہِ اِنسان بیٚیہِ یُس زَن چھُ اللہ تعالیٰ سُنٛد آسٲنی گوٚو اِنسانَس پَزِ مَنٛگٕنۍ اللہ تعالیٰ آسٲنی پَنٕنۍ یعنی عملَن اَندَر اللہ تعالیٰ یُتھُے آسٲنی کَرِ أکِس اِنسانَس اِستعمال پَتہٕ کوٚرُکھ بیان کٕم عبادت آیہِ گۄڈٕ بیان کَرنہٕ اَرکان اِسلام یِم چھِ بُنیاد ٹھیٖک اَمہِ پَتہٕ آیہِ اَتھ اَندَر بیان کَرنہٕ تِم عملہٕ مِثال دَجاو وَننہٕ اَصدقہ یعنی اَسیام رو یعنی سیام کیٛاہ چھُ یہِ چھُ جُنہ جُنتُن مُلا کیٛاہ یہِ چھُ رُکناوان أکِس اِنسانَس کَمہِ نِش دُنیاہَس اَندَر رُکنایہِ شہوتو نِش ٹھیٖک کُنہِ ساتَن حلال چیٖزو نِش تہِ چھُنہ رُکناوان ٹھیٖک اور جہان ٲخرَس اَندَر رُکنایہِ کَمہِ نِش نارِ جہنم نِش صلا اصلا تہٕ جُنتُن بیٚیہِ چھُ رُکناوان یہِ شہواتو نِش یِتھ کٔنۍ نبی صٲبن کوٚر بیان فعن فی وِجا سۄ یعنی جوان کوٚر بیان یُس تۄہہِ منٛز یَژھان آسہِ جوان معاشرہ شبا من اسلامِن کُمل با فل تزوج سُہ کٔرِن نِکاح اگر نہٕ فعن لہ سیا یعنی تیٚلہِ تٔمِس کیٛاہ چھِ تیٚلہِ سوم سُہ روزن روزدَر تَتھ اَندَر کیٛاہ چھِ وِجاوُن سُہ چھِ تٔمِس رُکاوَٹ بَران سَمجھ چھا یِوان گوٚو شہوتو نِش یُس زَن چھُ رُکناوان أکِس اِنسانَس دُنیاہَس اَندَر سُہ تہِ چھُ کیٛاہ اَسوُن بیٚیہِ حظ سۭتۍ وَنہٕ اَصدقہ تُطفِ الخطیٖع صدقہٕ چھِ مِٹاوان کٕمَن گۄنہَن کِتھ کٔنۍ نبی سُنٛد دِژ مِثال گوٚو حدیٖث حِصی چیٖزٕچ مِثال دِژٕکھ مانوی چیٖزَن پٮ۪ٹھ یعنی یُس چیٖز ٹینجِبٕل چھِ دوٗری یِوان چھِ اَتھِ اَتھ دِژٕکھ مِثال کَتھ پٮ۪ٹھ مانوی چیٖزَس پٮ۪ٹھ مِثال کوٚرُکھ بیان گۄناہ چھِنہ گۄناہ گۄناہَن چھِ مِٹاوان صدقہٕ کَرُن کِتھ کٔنۍ
یِتھ کٔنۍ ہسا نارس ژھیوراوان چھُ کُس آب چھُ گوٚو ہُہ چھُنہ سُہ چھُنہ حِصی پرٛیکٹِکل دُنیاہس منٛز چھِ أسۍ آبس آب ترٛاوو نارس پٮ۪ٹھ ژھٮ۪نہٕ گژھان یِتھَے کٔنۍ کوٚر بیان اگر نیکی کَرِ اکھ اِنسان صدقہٕ کَرِ أمِس چھُ گۄناہ تہِ مِٹان وٕچھو اَمہِ سۭتۍ آو فٲیدٕ اکھ سَمجھ کہِ یُس یہِ نار چھُنہ نار نار کیاہ چھِ کٲم کران یہِ چھِ زالان یہِ کیاہ چھِ کران یہِ چھِ زالان یہِ دِیا اِنسانَس چین کُنہِ جایہِ نہ ٹھیٖک یِتھَے کٔنۍ یُس زَن یِم گۄناہ چھِنہ یِم گۄناہ چھِ أکِس اِنسانَس زالان یِمن گۄنہن چھُ زبردست اثر یِتھ کٔنۍ نارس چھُ زبردست اثر یِتھے کٔنۍ چھُ کٕمن اثر گۄنہن یِتھ کٔنۍ ناو چھُ نار چھُ یِوان ژھیوراونہٕ تہِ یِتھے کٔنۍ چھُ یِوان گۄنہ تہِ ژھیوراونہٕ مگر تمہِ خٲطرٕ کیاہ چھُ کرُن تمہِ خٲطرٕ چھِ صدقات کرٕنۍ سمجھ چھا یِوان تمام قٕسمٕکۍ صدقات اور یہِ مٲلی صدقہٕ تہِ اتھ بارس منٛز امہِ پتہٕ پٔر نبی صلی اللہ علیہ وسلم آیتہِ مُبارکہ اور بیان کوٚرہس رٲژ سٕنٛز نٮ۪ماز کم سے کم زٕ رکعت اوا سمجھ یا کاہ رکعت یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم ٲسۍ پران امہِ پتہٕ پٔر آیت نبی صلی اللہ علیہ وسلم بیان کوٚرُکھ تتجافا جنوبهم عن المضاجع تم ہسا چھِ تِہنٛدۍ پہلو آسان تِہنٛدۍ پان آسان بِسترو نِش الگ یدعون ربهم تم چھِ پنٛنِس رۄبَس آسان کیٛاہ ناد لایان دُعا کران خوفا وطمعا کمہِ سۭتۍ خوفہٕ سان بیٚیہِ تماسان یعنی خوف تہِ چھُکھ اُمید تہِ چھَکھ اللہ تعالیٰ پٮ۪ٹھ دۄنوَے چیٖز چھِ یِمَن اَندَر جمع سَمجھ یِوان خوفن وا تما اَن وا مِما رزق ناہُم یُن فِکوٗن یہِ اَسہِ تِمَن رِزِق دیُتمُت چھُ تَمہِ منٛز چھُ کیٛاہ کَتھ تِم آسان خرٕچ کَران فلا تعلم نفس ما اخفی لهم من قرۃ اعین جزاءً بما كانوا يعملون کٕہٕنۍ زُو چھُنہٕ یہِ زانان کہِ کیٛاہ آو تِہنٛدِ خٲطرٕ چھُپاونہٕ تِہنٛزَن چشمَن ہٕنٛز ٹھنڈک یعنی جنتَس اَندَر بدلہٕ یُس زَن تِمَن اللہ تعالیٰ دِی جزاءً بما كانوا يعملون تَمیُک بدلٕے کینٛہہ سۄ تِم عملہٕ کَران چھِ ٹھیٖک گوٚو یُس یہِ آیت پٔرنا نبی صلی اللہ علیہ وسلم کہِ بعض شخص چھِ کَران بیان دِوان چھِ نبی صلی اللہ علیہ وسلم پٔر اَتھ اَندَر اعوذ باللہ من الشیطان الرجیم کیٛازِ قرآنَس اَندَر چھِ وَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ ییٚلہِ ژٕ قرآن پَرَکھ ژٕ ٲسۍ پَران اعوذ باللہ من الشیطان الرجیم نبی صلی اللہ علیہ وسلم پوٚر یَتُتھ حدیٖثَس منٛز ما پوٚرُکھ تِمو کیٛازِ پوٚر نہٕ یہِ کیٛازِکہِ نبی صلی اللہ علیہ وسلم ٲسۍ کَران آیتہِ سۭتۍ اِستِدلال تِم ٲسۍ دِوان یہِ دٔلیٖل صلاتُ اللیلِچ سَمجھ چھا یِوان تِم ٲسۍ نہٕ یہِ قِرات کَران قِرات خٲطرٕ چھُ کیٛاہ کَرُن اعوذ باللہ من الشیطان الرجیم اگر دٔلیٖل آسہِ نہ دِنۍ اِستِلال آسہِ کَرُن آیتَس تٔمِس خٲطرٕ چھُنہٕ اعوذ باللہ پَرُن سَمجھ چھا یِوان بعض خطیٖبَن چھِ گژھان غلطی تِم چھِ کَران بیان قال اللہ تعالیٰ اللہ تعالیٰ چھُ کَران بیان اعوذ باللہ من الشیطان الرجیم یا ایھا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن یہِ چھا غلط کِنہٕ صحیح یہِ چھُ غلط وٕچھ تِم چھِ وَنان کال اللہ اللہ تعالیٰ چھُ کَران بیان اعوذ باللہ بہٕ چھُس منٛگان پناہ شیطانہِ رجیٖمَس نِش پَتہٕ چھِ وَنان اے ایمان والیو تقوا کٔرِو اِختیار یہِ چھِ غلط ٹھیٖک تیٚلہِ کیٛاہ چھُ کَرُن استعمال تیٚلہِ چھُ یِتھ کٔنۍ کَرُن استعمال اعوذ باللہ من الشیطان الرجیم قال اللہ اللہ تعالیٰ چھُ کَران بیان یا ایھا الذین آمنوا اتقوا اللہ کیٛازِ پناہ کٔمِس چھُ منٛگُن یہِ چھُ اَسہِ منٛگُن یہِ چھُنہٕ اَسہِ وَنُن کہِ اللہ تعالیٰ چھُ منٛگان پناہ پَتہٕ چھُ سُہ وَنان یِتھ کٔنۍ سَمجھ چھا یِوان نَتہٕ ہٮ۪کو أسۍ سیوٚد ؤنِتھ قال اللہ تعالیٰ وَ اقوٗلُ اعوذ باللہ من الشیطان الرجیم اور بہٕ چھُس وَنان اعوذ باللہ من الشیطان الرجیم پَتہٕ وَنو اللہ تعالیٰ چھُ کَران ہُہ بیان ٹھیٖک سُہ روزِ تٔتھۍ سۭتۍ سُہ کلام جٲری سَمجھ چھا یِوان اَمہِ پَتہٕ کوٚر بیان جِہاد چھِ اِسلامٕچ کیٛاہ چوٹی نِماز تہِ آیہِ بیان کَرنہٕ جِہاد تہِ گوٚو جِہادَس چھُ فضیٖلت مگر جِہاد کُس جِہادِ شرعی شرعی جِہاد یَتھ اَندَر پَنٕنۍ شروٗط آسَن یَتھ اَندَر پَنٕنۍ ضوابط آسَن ٹھیٖک شُر اور ٲخرَس پٮ۪ٹھ کوٚرُکھ بیان یِمَن سارنٕے ہُنٛد سُہ گوٚو زبان ٹھیٖک زبانہِ ہُنٛد کَنٹرول نبی صلی اللہ علیہ وسلم کوٚر بیان زبانہِ مُتعلق واریاہ احادیٖث زبان مُتعلِق آیہِ واریاہ احادیٖث کَرنہٕ بیان اَندَر کوٚر بیان من اَزمن لیما بینا لحیہ وما بینا رجلیہ اَزمن لہُ الجنہ یُس مےٚ یعنی ضمانت دی کَمِچ شرمگٕہٕچ اَتھ کَرِ رٲچھ بیٚیہِ زبانہِ اَتھ کَرِ رٲچھ بہٕ دِمہٕ تٔمِس جنتٕچ بشارت ٹھیٖک یِتھَے کٔنۍ زبانہِ مُتعلِق کیٛاہ حِفاظت گٔے شِرکی الفاظ چھِنہٕ کَرٕنۍ اَمہِ سۭتۍ ادا کِہیٖنۍ وَ سَمجھ یعنی اِستِحزا چھِنہٕ دیٖنَس کَرُن زبانہِ سۭتۍ کِہیٖنۍ یِتھَے کٔنۍ باقٕے کیٛازِکہِ نبی صلی اللہ علیہ وسلم کُنہِ ساتہٕ چھُ اَکھ اِنسان زبانہِ سۭتۍ تیُتھ کلمہٕ کَران اللہ تعالیٰ سٕنٛز رضامٔنٛدی سُہ چھُ تٔمِس واریاہ تھوٚد واتناوان کُنہِ ساتہٕ چھُ تیُتھ کلمہٕ کَران ناراضگی ہُنٛد سُہ چھُنہٕ شعوٗر تہِ آسان تٔمِس کِہیٖنۍ سُہ چھُ واتان جہنمَس یوٗتاہ کوٗتاہ نزدیٖک یوٗتاہ دوٗر سوٚن یوٗتاہ مشرق تہٕ مغربَس درمیان فاصلہٕ چھُ یوٗتاہ چھُ گژھان سُہ جہنمَس سوٚن کُس شخص یُس زبان استعمال صحیح کَرِ نہٕ کِہیٖنۍ سَمجھ چھا یِوان گوٚو اَکھ اِنسان گژھِ صحیح طور زبان کَرٕنۍ استعمال اَکھ اِنسان گژھِ نہٕ یِتھَے کٔنۍ زبان کَرُن یعنی اَتھ اَندَر لوٗکَن ہٕنٛدۍ یِم یِم چیٖز یِم گژھِ نہٕ اَکھ اِنسان استعمال کَرُن کِہیٖنۍ بیٚیہِ آو یہِ سَمٕجھ کہِ نبی صلی اللہ علیہ وسلمو کوٚر پان استعلال قُرآنہِ کٔریٖم سۭتۍ کَتھ حدیٖث مُبارکَس ٹھیٖک تٔمِس کوٚرُکھ یِتھ کٔنۍ بیان اور تَتھ اَندَر کوٚرُکھ استعلال کٔمۍ سۭتۍ قُرآن سۭتۍ بیٚیہِ آیہِ اَتھ حدیٖث اَندَر سَمٕجھ اَکھ مَسلہٕ یُس وَننہٕ آو نٮ۪ماز چھُ عموٗد یعنی چھُ پِلَر تَوَے آو وَننہٕ کہِ تارِکہِ صلات چھِ کیٛاہ کافِر تارِکہِ صلات کیٛاہ چھُ کافِر نٮ۪ماز ترٛاوَن وول چھُ کافِر سَمجھ چھا یِوان بیٚیہِ آو وَننہٕ کہِ یُس یہِ وَننہٕ چھُنہ یُس جِہاد چھُنہ
جهاد سمجھ چھو اخ جہاد یوزن فرض عین چھ بیاخ فرض کفایی عموماً چھ فرض کفایی کن ساتن چھ برا کینسن حالتن اندر فرض عین سن مسلمان حکمران آئے سکر سارنی ندا سلم نیریو سا تم سات چھ برا سکیا فرض عین سارنی ہند خطر سمجھ چھ یوان اور عموماً چھ یہ فرض کفایی اور جہاد چھ واریہ زیاد عظیم عمل سمجھ چھ یوان اللہ تعالی سن دربار سن در توے یہ چھ یہ عمل آئس نا عظیم تیسا آسن ات خطر اسلامن تھیمنی شروط تہ تیزہ آسان ات ادب تہ آمت وچھو یت کن ونان کس نماز پران صلات مخدومیہ دسگیریہ کس نماز صلات نبی نبی سم سن نماز ذکر نبی نبی سم سن ذکر سمجھا یوان اتھے کن تسبیح نبی تہنز تسبیح ٹھیک اتھے کن جہاد نبوی ذکر نبوی صلات نبوی اتھے کن کیا کوش جہاد چھ جہاد نبوی سمجھا یوان نہ کہ جہاد بدعتی سو چیز اسلام اندر کہین بلکہ ات یہ چیز اکس انسانس تھاؤن یاد یہ اس حدیث یت اندر ون آئے کہ واریاہ خیرک درواز یم زن عبادت اندر تم خیرک درواز آئے اس برونہ کن بیان کرنا امہ پتہ چھ بیاکھ حدیث ان ابی ثعلبۃ الخشنی جرثوم بن ناشر رضی اللہ عنہ ابو ثعلبہ الخشنی یم کران بیان رضی اللہ عنہ بیان کران کہ بیان کران کہ فرمو نبی صلی اللہ علیہ وسلم قال ان اللہ تعالی فرض فرائض بعض البشکر بیان روایت چھو ضعیف ٹھیک بیان کران کہ نبی صلی اللہ علیہ وسلم سکر بیان کہ بے شک اللہ تعالی سکر فرض فرائض فلا تضیعوها فلا تضیعوها یہ مسا کر جوک نزائی یعنی اللہ تعالی فرض کر تم کر جوک نزائی کہیں وحد حدودا فلا تعتدوها بے کرن کی حد حد تھی اللہ تعالی تم کر جوک نہ ختم کہیں وحرم اشیاء فلا تنتهکوها بے کر اللہ تعالی کی چیز حرام یہ تم حرام چیز کیا تھی یعنی تہذ بے تم بے حرمت کرو تم حرام کام اندر پیو ٹھیک وسکت ان اشیاء رحمت لکم غیر نسیان اور کینسن چیزن متعلق کر اللہ تعالیٰ خاموشی تہ پہ رحم کر اللہ تعالیٰ یعنی کی تمس گو مشت ٹھیک فلا تبحثوا عنها تمن متعلق ازو یعنی جانچ پڑتال یعنی بحث وغیرہ ازو کران کہین اس روایت یعنی ثور قسم چیز آئی اندر بیان کرنا کس آئی بیان کرنا یعنی احکام الدین دین آو تقسیم کرنا ثورن چیزن اندر کسن نمبر گوڈنیتھن آو فرائض فرائض یم اللہ تعالیٰ فرض کر مثال نماز روز فرائض چھنا اس فرض فرض عبادت یم فرائض امن متعلق کیا آئی ذمہ داری اس ون یم سے فرض چھ فلا تضیعوها ان کو ضائع مت کرو مثال ازن دمو نماز مثال ات کن چھ ضائع کرنا یل نہ امک شروط ادا کرنا کہین یل نہ وقتس پہ ادا یہ کرنا کہین ٹھیک گو یم تہ فرائض تم گھن ضائع یہ کرنا کہین ضائع کرن کت کن چھ ون یا اس اصلس سی تراؤن سمجھا یوان یا اس جزئی ترو جزئی طور تراؤن سمجھا یوان ات کن چھ گسان فرض ضائع سمجھا یوان گو اخ یم کر زیوکھ نہ ضائع کہ نشن وصیت کر مت نبس مو گو اخ دویم کیا کرو بیان و محارم یعنی حرام کی چیز اللہ تعالیٰ کر مت تہند حق کیا چھ کہ اخ انسان گژھن تمن حرامن قریب یعنی حرام کر نہ اخ انسان اختیار کہین کتھ کن گژھ انسان حرامس قریب دوی طریق کتھ کن گژھ حرامس قریب دوی طریق نمبر اخ بل اصل رٹی حرام سمجھا حرامس کر سیدی اختیار ٹھیک نمبر ز یا وسیل کر حرامک اختیار سمجھا یوان وسیل کر حرامک اختیار مطلب مثال کا انسان سیدی شراب چوان یہ حرام اخ بیاک انسان یہ شراب چوان کی سمجھا یوان مگر یہ شرابک وسیل کر اختیار سمجھا یوان یہ دش کرنا امس پتہ نبر کن ہو شراب بناوا ات گو امن حرامس برو کن گسان کہین کہین یہ بنانا تمیک سبب کہ سببس لگان حکم کمی کمی گو امی اعتبار حرام یم چیز کر اللہ تعالیٰ تمن قریب گسان تم حرام کام کرنا کہین نہ بل اصل کرن حرام نہ تمیک وسیل کرن اختیار حرامک سمجھا یوان تریم کورک بیان وحدد حدودا یعنی اللہ تعالیٰ کیا بنائی یعنی حد تھی اللہ تعالیٰ تم حد یعنی عبادتک حد تھی اللہ تعالیٰ حلال و حرامک حد تھی اللہ تعالیٰ چاہے سہ واجبی حد ٲستن چاہے سہ مندوب یا مستحب حد ٲستن یا سہ مباح ٲستن یعنی جائز تھی اللہ تعالیٰ کی چیز یم زن یم حد امن اندر چھ تجاوز کرن یعنی امو تھود چھ گژھن بونڈرین اندر اسہ حد چھ عبادتن اندر تہ گلو کتھ چھ ونان گلو مراد گو مجاوزۃ الحد الشرعی شرعی حد بڑاؤن سمجھا یوان مثال اچھا ام کیا ڈول حد
سمجھ چھا یوان اتھے کنچ مختلف عبادتن اندر حلال و حرامس اندر یم زن حد اللہ تعالیٰ تھے چھ تمو حد و تھود چھن گسن اسہ گئی حدودن ہن متعلق ژورم کیا چھ حددن حدن متعلق سہ گو یہ چیز ژورم کور بیان و امور بی چھ ژورم تم مسکوت ان یعنی یمن متعلق اللہ تعالیٰ کر خاموشی فرض تہ کرن ٹھیک پنن حد تہ تھی اللہ تعالیٰ ہن حرام تہ کرن ون دپ کانہہ انسان ہے یہ نش ات متعلق حلال نش متعلق حرام یہ ثپ ات متعلق کور اسلامن کہین یہ کیا یہ جائز یہ کیا یہ جائز بیر کور وی ات متعلق ازو نا یعنی بحث مباحثہ کر پتہ اللہ تعالیٰ گو نیم تھی دپان ہے مے ون حس اللہ تعالیٰ گو نی مشت پہ ونو نو تہ کہین اللہ تعالیٰ گھا مشت نا تمس گو نی مشت تم کیاز وون ات متعلق کھانا چیز یہ کور اللہ تعالیٰ خاموشی کیاز کرن خاموشی ات متعلق اللہ تعالیٰ کر خاموشی ام موجود تاکہ یہ معاف لوکن یہ ہیکن اختیار کرت سمجھ حس دنیا مز چیز وچ حس ہاک ہاکس کتیا قسم ساس ود لچھ ود قسم کس ہو قسم اسلام تھوت حلال کھون سٲلِم چھِنہ تھٲیمٕتۍ الشیا یعنی الصل فی الشیا العباہ سٲلِم چیٖز چھِ چیٖزَن اَندَر کیٛاہ اَصلَس اَندَر حلال ٹھیٖک اللہ تعالیٰ ہَن ووٚن نہٕ مِثال یِہُنٛد ناو ہُہُنٛد ناو یِہُنٛد ناو یا حرام کٔرۍ اللہ تعالیٰ ہَن کینٛہہ چیٖز قۄرآنہِ کٔریٖمَس اَندَر باقٕیَن ہیوٚتُن نہٕ اللہ تعالیٰ ہَن ناو یِہُنٛد نہٕ اللہ تعالیٰ ہَن ناو ہیوٚت کِہیٖنۍ نبی صلی اللہ علیہ وسلم فرمو حدیٖثَن منٛز کِہیٖنۍ تِہُنٛد ناو تِم کیٛاہ چھِ تِم چھِ جٲیِز ٹھیٖک اَسہِ چھُنہٕ کَرُن ڈِٹیل خبر بٔلکِنَس مٔشتی آسہِ گوٚمُت بٔلکِنَس ہُہ آسہِ یہِ آسہِ نہ اللہ تعالیٰ گوٚو نہٕ مٔشِد کِہیٖنۍ بٔلکہِ تٔمۍ کوٚر یہِ خاموش اَمہِ موٗجوٗب تاکہِ تۄہہِ پٮ۪ٹھ گژھِ نہٕ یعنی اَتھ اَندَر کیٛاہ گژھُن یِتھ کٔنۍ اَکھ صحابی آو أمۍ کوٚر حجَس متعلق سوال حج چھِ حظ فرض فرموس آ پَتہٕ کوٚرُن بیٚیہِ تہِ پَتہٕ کوٚرُن بیٚیہِ تہِ پَتہٕ کوٚرُن بیٚیہِ تہِ نبی صلی اللہ علیہ وسلم کوٚر شرارت اَتھ پٮ۪ٹھ ٹھیٖک اَمہِ پَتہٕ اگر ہسا بہٕ بیٚیہِ کَرٕ ہا آ تیٚلہِ ہسا گژھِ تۄہہِ پٮ۪ٹھ یہِ فرض یہِ حج سَمجھ چھا یِوان گوٚو اَمہِ اعتبار یِمَن متعلق خاموشی آیہِ کَرنہٕ تِمَن متعلق چھِ اَسہِ یہِ قاعدٕ کہِ أسۍ کَرون تِمَن متعلق بحث کِہیٖنۍ اور سورُے دیٖن کوٚرُکھ یَتھ اَندَر یَتھ حدیٖث اَندَر بیان تَوَے چھِ بعض علماء کَران بیان لیسَ فی الحدیث حدیثن واحد اجمع دَپان چھِنہٕ حدیٖثَن اَندَر کٕہٕنۍ تہِ حدیٖث مُبارکہ اجمع یوٗتاہ جامع بے انفرادِہی کُنُے زوٚن لِعصوٗل دیٖنہِ و فروعِہی من ہذا الحدیث ییٚمہِ حدیٖث کھۄتَن کیٛازِ یہِ حدیٖث مُبارک چھِ دیٖن کٮ۪ن اصوٗلَن تہِ دیٖن کٮ۪ن فروٗعَن تہِ سارنٕے پانَس اَندَر تھاوان سَمجھ چھا یِوان گوٚو تِمَن سارنٕے چھِ یہِ اجمٲعی طور چھِ حدیٖث مُبارک تَمام حدیٖث کھۄتَن جامع تریٖن حدیٖث سُبحانک اللہ الحمدُک اشہدُ اَن لا الہ الا انت استغفرک و اتوب الیک